تو ناظرین، ابھی ہم جڑتے ہیں کسی ووٹر کے ساتھ اور جانتے ہیں ان کے کیا خیالات ہیں ووٹنگ اور الیکشن کو لے کر اور کس طرح سے وہ اپنا قیمتی ووٹ جو ہے وہ۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ اَسہِ ؤنۍ تو جناب، تۄہہِ کوٚت چھُو گژھُن؟ اَسہِ حظ چھِ ریلی، ریلی۔ اچھا، ریلی چھو تۄہہِ۔ تُہۍ ؤنۍ تو، یۄس یہِ ITUS party چھےٚ دَپان، یِمو ہسا چھِ واریاہ ظُلُم کوٚرمُت اَسہِ، تُہُنٛد کیٛاہ وَنُن چھُ اَتھ مُتعلِق؟ کوٗتاہ ظُلمٕے ظُلُم، ظُلمٕے ظُلُم، وۄنۍ حظ گٔے تسلی۔ اگر اَمِچ تسلی گٔے، تیٚلہِ کیٛازِ تُہۍ اَمیُک ڈنٛڈ ہٮ۪تھ پَکان؟ یہِ چھا تَمہِ کُے ڈنٛڈٕ؟ پَتہٕ حظ مےٚ کیٛاہ حظ؟ مےٚ دوٚپُکھ، بِریانی آو، بِریانی اَکھ چھَکھ۔ گوٚو اَکہِ بِریانی ڈَبہٕ خٲطرٕ کوٚروٕ تۄہہِ؟ اہن حظ، آ۔ ہے، مےٚ دوٚپُکھ نہ حظ بیٛاکھ چیٖز۔ دوٚپُکھ، أسۍ لاگو نوکری تہِ۔ مےٚ دوٚپ، پَتہٕ کیٛاہ؟ نوکری ہا کَرو، پٮ۪نشَن ہا تہِ روزِ۔ نوکری؟ مگر تُہنٛزِ وٲنٛسہِ منٛز حظ چھُ اِنسان دۄیہِ لَٹہِ رِٹایر گژھان۔ ہے، نِکہِ حظ، کالہٕ لاگو نوکری، پگاہ گژھو رِٹایر، پَتہٕ روزِ پٮ۪نشَن۔ أتی بَناوو بنٛگلہ ونٛگلہ۔ مےٚ حظ کوٚر ژیر وٕنکٮ۪س۔